زور سے بولو بولو، مگر زور کہیں منگاس ہمسا کہیں منگاس تاز پوشی چانہ طرف تیلے دپان نبی دے پانے دپن لا فتح فتح ملانی کامیابی ملانی لا فتح ملی الا علی تیلے منگان علی تیلے منگان علی سی آلو تیلے منگان نات مدد کرس سی بڑ بڑ سی ون ساکی شاہی حیدر کریا علی علی ساکی شاہ حیدر کریا علی علی فرزند حضرت سرو کریا علی علی فرزند حضرت سر کر یاد علی جلیس بس من کا باپو تکیج علی تکی خرار علی من علی میرا وظیفہ ہے علی میرا پیر ہے علی میرا مولا ہے علی میرا آقا ہے حضور نے کہا اعلان کہا من کنت مولا ہوں جس کا میں مولا ہوں جس کا میں آقا ہوں فعلی کن مولا ہوں علی بھی اس کا مولا ہے سنیوں میں سنی ہوں آپ کا بتا رہا ہوں علی نام لینے والا شیعہ نہیں ہے علی نام لینے والا مسلمان ہے کیونکہ مصطفیٰ نے کہا منافق کبھی علی سے محبت نہیں کرے گا اور مومن کبھی علی سے بغض نہیں رکھے گا چلیے سیمان صحابہ نے زمان مومن تو منافق سو پرنا یمس علی سی بغض آیا صحابہ دپان یہ منافق یمس علی سی محبت آیا سوز مومن تمس علی سی محبت مطلب تم مجھے معافی بس تنقید میں نہیں کر رہا تنقید ہاں کر رہا ہوں بد اعتقادی ہمو سون اس تان زور ہمو سن جوان خراب کر مطلب بس ضمن تہ کر تہ پران یہ غلط فہمی ہے پنجتنی پاک ظہر اہل تشین ہند میں گن دان پنجتنی پاک کون ہمارا نہیں پنجتنی پاک کیا ہے مسلمانوں کا مسلمانوں کا پنجتن ہے پنجتن کیا ہے پنجتن مصطفیٰ ہے پنجتن علی ہے پنجتن فاطمہ ہے پنجتن حسن ہے پنجتن حسین ہے شیعہ برادری کے لیے ایک انفارمیشن خدا کی قسم میں آپ کو یہ دعوے کے ساتھ کہتا ہوں آپ نے کبھی اپنی علماء سے سنی ہی نہیں ہو سن لو بات ہمارا عقیدہ کیا ہے یہ نوحس من خدائن بانے طوفان انسری بانے بڑ بڑ بانے سب ناؤ ناؤ اس چانہ نائے مز یہ سی سی بچ بڑ نا بنو نئے تھی بوزم دہ سہرا کتام کھوت پہاڑ کی چوٹی سے اوپر بھی سور پھٹ پہاڑ دندر کتا تھل یہ تو پھاٹن خدا ناو یس پھٹن علماء مور کھین لکھان نوہن نو سز نائے کون گو کان آب قطر من سکن پھٹ کت طوفان یعنی عقل دپان سو تہ گس تب اس کھان بچن سبب سبب مطلب اگر اور کان گول لائے بلڈ پروف ولس آ بلڈ پروف لگے تمہیں سہ بچن سبب خبر تھی مے کن جان گی ناو یسان ڈلس من اگر تھوڑا بہت یہ سنا پلٹان تمہ کھت کت آو طوفان یم گئی کولین گئی اسمان کن ٹھک ات گا نا آئی ون سی نوح بہت آرام طوفان چلان مس نوح ووت یا زو یت ما خطر کی ما پرہا دم مش تھومت ات پرت دمس کیا نوح کران تختی سو ونکس تہ موجود پروس اس آمت یہ انٹرنیٹس پہ موجود پروس محرم کس ریتس من نیٹ پہ میں کھولمت نیٹس پہ موجود ترکی ہندس میوزیمس من سو تختی ون تہ موجود لکڑ یہ پٹ تک پہ سو ون تہ موجود نوح سن ناؤ ون تہ موجود مطلب پرن تو نیٹس پہ عزموک مارچ کس جنوری کس رائے کس لاسٹ ہفتہ عزما مے نش موجود نیٹس پہ مطلب تاریخ لکھان امی اس لکھمت تعویز اخ تھومت نائے مز تعویز کتہ آئے تعویز کیا کرے کیا اس لکھمت یمو پرسس قومن پرسس حضرت طوفان چھو کیا خطرناک سانی نائے چھو خطر فرمو تو بھی آرام سے نہیں پھٹنے کی فرمو تو کان گارنٹی
چھُنہ مطلب کانٛہہ نہ کانٛہہ بروس، مطلب مےٚ ہسا چھُ ہُہ چیٖز، مےٚ چھُ یہِ چیٖز، دوٚپمَس مےٚ ہسا چھُ اتھ منٛز تٲیٖز تھوٚمُت، مےٚ چھُ یقیٖن سورُے پھٹہِ، تَمہِ برکت پھٹو نہٕ أسۍ کِہیٖنۍ. حضرت سوے تو سُہ تٲیٖز اَسہِ لیوٚکھمُت کیاہ چھُ أسۍ تہِ تھاوو یاد، اَسہِ تہِ بَنہِ تٲیٖز، اَسہِ تہِ آسو ترٛاوان پَنٕنٮ۪ن پھچہِ مَژَن ناوَن منٛز، سٲنۍ ناو تہِ آسہِ لگان بالہِ، سٲنۍ ناو تہِ آسہِ بٔٹھِ لگان. دوٚپُن بوٗزِو میانیو یارو، مےٚ کیاہ تٲیٖز اوس لیوٚکھمُت؟ آ ییٚلہِ کھوٗجِکھ تٔمۍ لیوٚکھمُت نہٕ قۄران، أمۍ نہٕ لیوٚکھمُت حدیٖث، أمۍ نہٕ لیچھمٕژ قبر عبارت، أمۍ لیوٚکھمُت پنٛجہِ تَنہِ پاکَن ہُنٛد ناو. مطلب شیعہ برادٔری چھِ ییٚتہِ واریاہ، یِم تُہۍ غلط فہمی آسیو، تُہۍ کیٛازِ چھِو نہٕ پنٛجتَن پانہٕ پَکان؟ ہم پنٛجتَن کے غلام ہے، ہم ہمارا عقیدہ یہ ہے، ییٚلہِ سٲنۍ ناو بالہِ لَگنہٕ کِہیٖنۍ، اَسہِ ووٚنمُت پیٖرَن وظیٖفہٕ وَللہ، بہٕ اوسُس تَمہِ ساتہٕ نَوٕے وُہُر، ییٚلہِ مےٚ پیٖرَن ووٚن ییٚلہِ ناو کٲنٛسہِ پھٔٹمٕژ آسہِ تٔمِس ٲسۍ وَنان لیٖکھم سَتُن اُدفی بِہا ہر رَل وَبایِل حاتِمہ المُصطفیٰ